وۄنۍ کیٛاہ چھُ اَسہِ کرُن؟ کِتابن منٛز چھُ لیکھِتھ، عوام چھُ سمجھان ماہِ مُبارکس منٛز چھِ زٕ کامہِ کرنہِ۔ اکھ چھُ روزُن دۄہس فاقہٕ روزدر، بیٚیہِ چھِ پرٕنۍ ترٲوی، اتہِ علاوٕ چھُنہٕ کرنٕچ ضروٗرت۔ فرمووُکھ نہ، ماہِ مُبارک چھُ وصوٗل کرُن۔ وصوٗل کرنُک معنی گوٚو امیُک اکھ منٹ تہِ گژھِ نہٕ ضایع گژھُن کینٛہہ۔ باغس منٛز گوٚو گاسہٕ لوو اننہِ، روزدر چھُ، روزُک ثواب میلی، مگر وتہِ وتہِ یُس ژٕ پکان چھُکھ، یہِ وقت مہٕ کر ضایع۔ ژٕ پَر یورٕ تہِ درود شریف 100، 200، تورٕ پَر بیٚیہِ درود شریف 100، 200۔ اور ماہِ مُبارکس منٛز چھُ چوٗنٛکہِ 70 سۭتۍ ضرب گژھان، اتھ کٔژ سۭتۍ؟ 70 سۭتۍ چھِ ضرب گژھان۔ اتھ لگٲیتو انداز، یہِ کوتاہ گوٚو؟ عام دۄہن منٛز اگر کانٛہہ اکھ درود شریف پرِ، تتھ چھِ ژور چیٖز فرمٲومٕتۍ رسول پاک صلی اللہ علیہ وسلمو۔ کٔژ؟ کہِ أمِس درود خانس، درود پرن وٲلِس، ییٚمۍ اکے لٹہِ پوٚر درود شریف، مثلاً أمۍ پوٚر صلی اللہ علیہ وسلم، ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرمو کہِ أمِس پرن وٲلۍ سٕنٛدِس نامۂ اعمالس منٛز، یتھ ملٲیِک چھِ کران، یہِ ہسا یہِ ریکارڈنگ چھِ کران، تتھ بیٚیہِ چھِ لیکھان تِم، 10 نیکی آیہِ لیکھنہٕ أمِس نامۂ اعمالس۔ کٔژ؟ گوٚو أمۍ کرِ 10 نیکی۔ حالانکہ کوٚرُن کیٛاہ؟ اَکے درود شریف پوٚرُن۔ 10 رحمتہٕ گٔے أمِس نٲزِل، 10 رحمتہٕ گٔے أمِس، اور 10 گۄناہ گٔیَس معاف۔ کیٛاہ گٔیَس؟ 10 درجات گٔیَس بُلند۔ کِتابن منٛز چھُ لیکھِتھ، ییٖژ ژھوٚٹ عمل تہٕ یوٗت اجر، یہِ نہٕ سا چھُنہٕ بیٚیہِ کُنے عملہِ پٮ۪ٹھ دیٖنس منٛز۔ دیٖنِ اسلامس منٛز چھُنہٕ کٕہٕنۍ عمل، کیٛاہ؟ کٕہٕنۍ عمل سۄ، کۄس؟ یتھ عملہِ منٛز یوٗت نفع آسہِ۔ یہِ دۄہراو بہٕ بیٚیہِ۔ درود شریف کٔژ پٔرِن؟ اکھ۔ رحمتہٕ کٔژ گٔیَس نٲزِل؟ 10۔ درجات کٔتۍ گٔیَس بُلند؟ 10۔ گۄناہ کٔژ گٔیَس معاف؟ 10۔ اور نیکی کٔژ لیٚچھَس نامۂ اعمالس؟ یہِ چھُ عام حالتن۔ ماہِ رمضانس منٛز پوٚر أمۍ یِہوٚے درود شریف صلی اللہ علیہ وسلم، یا یُس خۄش گوس تہٕ سُہ۔ اوٚتانۍ گٔے یِم 10 10، وۄنۍ کر تَتھ ضربِ 70۔ کیٛاہ؟ 70 ضربِ 10 کوتاہ گوٚو؟ 700۔ اَمیُک معنی گوٚو 700 رحمتہٕ گٔیَس نٲزِل، 700 درجات گٔیَس بُلند، 700 گۄناہ گٔیَس معاف، 700 نیکی آسہِ لیکھنہٕ نامۂ اعمالس۔ اس لیے فرمووُکھ، عوام چھُ سمجھان، ماہِ رمضان کوٚر مےٚ وصوٗل۔ کیٛاہ سا کوٚرُم؟ اکھ روٗدُس دۄہس فاقہٕ، بیٚیہِ پوٚرُم ترٲوی۔ کیٛاہ پوٚرُم؟ فرمووُس نہ، یُتُے اوس نہٕ کرُن۔ ہاں، ہۄتھ چھِ پنٕنۍ فضیلت، ہۄتھ چھِ پنٕنۍ فضیلت۔ ژےٚ ہسا اوسُے ماہِ مُبارکُک اکھ اکھ سیکنڈ کامہِ منٛز انُن۔ وجہ؟ فرموو، یہِ اوس سیٖزن۔ کیٛاہ اوس؟ سیٖزنس منٛز چھا انسان وٕچھان پتہٕ؟ ہردس منٛز کُس لاگہِ پتہٕ کنگے کرٕنۍ پہرٕ پتہٕ پہرٕ مستس؟ دپان، ہے، مال چھُ والُن۔ کیٛاہ چھُ؟ مال ووت، ییٖژ کٲم چھِ کرٕنۍ۔ نہ چھُ کُنہِ آسان دۄہ تہٕ نہ چھُ کُنہِ آسان۔ اور حدیث پاکس منٛز چھُ بالکل صاف واضح کہِ حضرت نبی کریم صلی اللہ علیہ وسلم ٲسۍ ٲخری عشرس منٛز ہوٚل گنٛڈان۔ کیٛاہ؟ شد مئزرہ، یِمے الفاظ چھِ۔ یِتھ کٲٹھۍ ٲسۍ انان کانٛہہ پلو، یِتھ کٲٹھۍ پتہٕ ٲسۍ کتھ کران کیٛاہ؟ گنٛڈ ٲسۍ کران تتھ کپر ژادرِ، گنٛڈ ٲسۍ کران تتھ، شد مئزرہ۔ سوال، ہوٚل گنٛڈنٕچ کیٛاہ چھِ ضروٗرت؟ ہوٚل چھُ گنٛڈان تَمہِ ساتہٕ اِنسان، ییٚمہِ ساتہٕ تٔمِس کینٛہہ اہم کٲم چھِ آسان کرٕنۍ، تہٕ ہوٚل ٲسۍ گنٛڈان۔ انداز لگٲیِو، شد مئزرہ وأیقظ أہلہ۔ کیٛاہ؟ أیقظ أہلہ ونیُک معنی گوٚو، ازواج مطہراتن تہِ ٲسۍ ہُشار کران کہِ یتھ ٲخری عشرس منٛز مہ سا شۄنٛگِو کینٛہہ تہِ۔ دوستو، اس لیے چھُ سیٖزن۔ کیٛاہ چھُ؟ کمیُک سیٖزن؟ نیکین ہُنٛد سیٖزن۔ پٮ۪ٹھ چھُ رحمتُک رٮ۪تھ، برکتُک رٮ۪تھ، مغفرتُک رٮ۪تھ، نوٗرُک رٮ۪تھ۔ کمیُک؟ حضرت مجدد الف ثانی شیخ احمد سرہندی رحمۃ اللہ تعالیٰ علیہ، یہِ چھُ کبیر اولیاء منٛز۔ کٕمو منٛز؟ ییٚلہِ دِلہِ گژھان چھِنہ، وَتہِ چھِ یِوان اکھ جاے، تَتھ وَنان سرہِنٛد۔ کیٛاہ؟ سُہ چھُ جایہِ ناو۔ تٔتۍ چھِ تشریٖف تھٲوِتھ حضرت مجدد الف ثانی شیخ احمد سرہندی نقشبندی فاروقی رحمۃ اللہ تعالیٰ علیہ۔ چوٗنٛکہِ تِم ٲسۍ صاحبِ کشف۔ کیٛاہ ٲسۍ؟ زبردست کشف کرامات اوس اللہ تعالیٰ ہن تِمن عطا کوٚرمُت۔ تِمو فرموو، کہن رٮ۪تن یۄس پروردگار یتھ اُمتس یا مخلوقاتس کینٛژھا عطا کران چھُ، رحمت، برکت، انعامات نوازان چھُکھ، سُہ ہسا چھُ اثر ماہِ رمضانُک۔ کمیُک؟ سُہ چھُ اثر کمیُک؟ تُہۍ مٲنۍ تو یہِ یِتھے کٲٹھۍ، یِتھ کٲٹھۍ کُنہِ جایہِ آسہِ یتھ أسۍ منبع ونان چھِ، سورس۔ مثلاً کونسر ناگ چھُ نیران أکِس جایہِ، یِتھَے کٲٹھۍ کانٛہہ، ییٚتٮ۪تھ اصل نیران چھُ، تتہِ پٮ۪ٹھ چھُ آب پتہٕ برونٛٹھ برونٛٹھ پکان۔ یا دوٚیمٮ۪ن لفظن منٛز ؤنۍ تو زمزم۔ حٲج چھِ زمزم انان، چھِنہ انان؟ یتھ منٛز بوتلہِ منٛز کیٛاہ، یہِ حظ چھِ زمزم۔ اوترٕ اوسُس بہٕ أکِس جایہِ، أکۍ أنۍ زمزم، دوٚپُن، یہِ حظ چھُ پیور زمزم۔ کیٛاہ؟ رَٹ حظ، چےٚ حظ۔ مےٚ، چلو ٹھیٖک چھُ۔ گوٚو زمزم چھُ بوتلن منٛز تہِ، زمزم چھُ ڈبن منٛز تہِ، زمزم چھِ حٲج تہِ انان۔ پرون زمزم تہِ چھُ حاجن کینٛہہ نتہٕ کینٛہہ موٗجوٗد آسان۔ گوٚو زمزم چھُ ییٖتِس پھٔہلیومُت، مگر سوال یہِ آو کتہِ؟ دپوس یہِ چھُ درٛامُت زمزم کیرِ منٛز۔ کمہِ منٛز؟ کُنہِ تہِ جایہِ اگر زمزم آسہِ، بوتل آسہِ، ڈبہٕ آسہِ، کین آسہِ، کم آسہِ، زیادٕ آسہِ، کِلوٗ آسہِ، کوینٹل آسہِ، لیٖٹر، کینٛہہ تہِ ٲسۍتن، یہِ چھُ درٛامُت کمہِ منٛز؟ زمزم کیرِ منٛز۔ کِنہٕ بیٚیہِ کُنہِ درٛاو؟ ہاں، دٔریاو منٛز ما نیرِ؟ یہِ چھُ زمزم، یہِ چھُ آب درٛامُت تَمے کیرِ منٛز۔ فرمووُکھ پوٗرٕ ؤریَس ییٚتٮ۪ن تہِ پروردگار کانٛہہ رحمت کٲنٛسہِ عطا کران، برکت کران عطا، انوارات کران عطا، عافیت کران عطا، سُہ چھُ سورُے اثر ماہِ رمضانُک۔ کمیُک؟ ماہِ رمضانٕکۍ اثرات چھِ تِم۔ پتہٕ فرمووُکھ، ماہِ رمضانس تہٕ 11 رٮ۪تن چھِ پانہٕ ؤنۍ نسبت۔ کیٛاہ؟ اکہِ اندٕ انو اکھ قطرٕ، کیٛاہ انو؟ اکھ قطرٕ۔ بیٚیہِ اندٕ تھاوو سمندر۔ کیٛاہ تھاوو؟ گوٚو امیُک معنی کہِ ہُمن 11 رٮ۪تن چھُ اکھ قطرہ اکھ۔ کیٛاہ چھُ؟ اکھ قطرٕ 11 رٮ۪تن۔ اور یُس یہِ ماہِ مبارک چھُ، یہِ چھُ پانہٕ سمندر۔ کیٛاہ چھُ؟ توے فرمو رسول پاک صلی اللہ علیہ وسلمو، اگر میٲنِس اُمتس پتہ لگہِ کہِ ماہِ مبارک کیٛاہ چھُ، تِم کرن تمنا تہٕ آرزو، اے پروردگار، أسۍ چھِ درخواست کران، ماہِ مبارک تھاو ژٕ پوٗرٕ ؤری۔ سوال، پوٗرٕ ؤریَس روزدر روزُن ما چھُ لۄکٕٹ کتھا؟ دپان، مگر اُمت گژھِ تیار تمہِ خٲطرٕ، أسۍ کرو یہِ، أسۍ ییٚلہِ تِم وٕچھن امیُک نفع۔ مگر یہِ تھوٚو پروردگارن کھٔٹِتھ، یہِ آو نہٕ اَسہِ ہاونہٕ کینٛہہ تہِ۔ وۄنۍ کیٛاہ کیٛاہ چھُ اَسہِ کرُن؟ ٲدۍ اوسُس بہٕ پران أکِس بُزرگہٕ سُنٛد، تٔمۍ چھُ ترٛوومُت واٹس ایپس پٮ۪ٹھ پننٮ۪ن یِمن مُریٖدن، تُہۍ کیٛاہ کیٛاہ کٔرِو ماہِ رمضانس منٛز۔ کیٛازِ؟ پرُس تہِ گٔے زبردست کھلبلۍ، ترٲوی منٛز سانیو گۄناہو موٗجوٗب گٔے نا۔ بہٕ اوسُس اوترٕ پٮ۪ٹھ خۄدایَس منٛگان، مےٚ خۄدایا، یُہُس کر تہٕ کینٛہہ مہربٲنیا، یُہُس گوٚژھ نہٕ تہِ گژھُن، حالات تھاو تہٕ درُست، چھا کِنہٕ نہٕ؟ یُس یہِ بٮ۪مٲرۍ چھِ، یہِ نیٖتن وۄنۍ ماہِ مُبارکہِ برکت ؤٹِتھ، یہِ ژھٕنتن کوٚت؟ کوہِ کاف پتھ کُنتھ، کم از کم ترٲوی پرہاو۔ تہٕ بُزرگ چھِ فرماوان کہِ پرٛٮ۪تھ کانٛہہ مُسلمان بنٲیِن سا ٹایم ٹیبل۔ کیٛاہ؟ مٔزوٗر تہِ بنٲیِن ٹایم ٹیبل، اگر مُلٲزِم سُہ تہِ بنٲیِن ٹایم ٹیبل، یِم گرن منٛز بِہِتھ چھِ تِم تہِ سٲری۔ تتھ پٮ۪ٹھ کیٛاہ چھُ بناوُن کہِ ییٚتہِ بجہِ پٮ۪ٹھ ییٚتہِ بجہِ تام کرٕ بہٕ تلاوت، اور ییٖتِس کالس پرٕ بہٕ درود شریف، ییٖتِس کالس پرٕ بہٕ صلوۃ التسبیح، اور ییٖتِس کالس پرٕ بہٕ صلوۃ الحاجات۔ ییٚتہِ پٮ۪ٹھ یوٚتام گٔے ترٲوی، ییٚتہِ پٮ۪ٹھ یوٚتام گوٚو افطار، ییٚتہِ پٮ۪ٹھ یوٚتام گوٚو آرام۔ خلاصہٕ چھُ یہِ کہِ مُسلمان نسا گوٚژھ نہٕ کانٛہہ مِنٹ ضایع کرُن ماہِ مُبارکُک کینٛہہ تہِ۔ چنانچہ أسۍ چھِ وٕچھان سٲنۍ جوان، چوٗنٛکہِ عبادتس سۭتۍ چھُنہٕ اَسہِ خاص تعلق کِہیٖنۍ، قرآن مجید چھِنہٕ مُژراوان تہِ کِہیٖنۍ، أسۍ چھِ آسان پٔہر پتہٕ پٔہر گرِ دِوان نظر، وۄنۍ کٔژ گٲنٛٹہٕ روٗدۍ۔ أسۍ چھِ آسان پرٛاران، کُنہِ ساتہٕ چھُ اِنسان دَپان، واے، یَتھ آفتابَس کَرٕ ہا بہٕ تھپھ، یُس نہٕ وُنہِ منٛزباگٕے چھُ، یہِ نِمہٕ ہا بہٕ کھیٖنچِتھ کوٚت؟ بالَس پَتھ کُن۔ راتھ اوس مےٚ کران فِن لینڈُک اکھ سٲتھی فون، چوٗنٛکہِ تِمن چھُ ماہِ رمضانس منٛز پٮ۪وان تقریباً 20 گٲنٛٹن روزدر روزُن۔ کٔژن؟ ہیوٚتُن نا بڑُن دۄہ۔ راتھ ووٚن مےٚ تٔمِس، مےٚ دوٚپُس، تُہۍ کٔژِ بجہِ چھِو افطار؟ دوٚپُن، 8:30۔ کیٛاہ؟ یعنی 8:30 تہٕ کیٛاہ؟ افطار۔ مےٚ دوٚپُس، یہِ سحر کٔژِ بجہِ گژھِوٕ ختم؟ دوٚپُن، سحر گژھِ ختم اَسہِ 3 بجہِ۔ کٔژِ؟ 3 بجے کٔژ تام مِنٹ ووٚن تٔمۍ۔ وۄنۍ ییٚلہِ اَتھ بیٚیہِ 10-15 دۄہ گژھن، پتہٕ چھِ تِمن کمٕے کال روزان تتہِ۔ پتہٕ ووٚن تٔمۍ، دوٚپُن، أسۍ ہسا چھِ یپٲرۍ مۄکلاوان خۄفتن پٔرِتھ، خۄفتن مۄکلو پٔرِتھ، یپٲرۍ چھُ گژھان پٔہر کھنٛڈ تہٕ گٲنٛٹہٕ کھنٛڈ تہٕ صُبحٕچ نماز وٲژ فِن لینڈس منٛز۔ وٕچھتو دُنیاہَس منٛز کَپٲرۍ کَپٲرۍ چھِ لُکھ بَسان، یِمَن 20 گٲنٛٹَن منٛز پٮ۪وان روزدَر روزُن۔ تَتھ مُقابل چھِ اَسہِ سٮ۪ٹھاہ آسٲنی۔ بیٚیہِ چھَنہٕ پرٛانہِ زمانٕچ سۄ مشقت تہِ کینٛہہ۔ دۄہَس اوس ژَکہٕ سارِ، دۄہَس اوس نٮ۪نٛدَن۔ اس لیے دوستو بزرگو، ماہِ رمضان یی بیٚیہِ، مگر تہِ چھَنہٕ پَتہ کینٛہہ أسۍ آسوا کِنہٕ۔ ؤنِو، یِم پَرُس ماہِ رمضانَس منٛز ٲسۍ، تِمو منٛز گُزرییا لَچھِ بٔدی کِنہٕ نہٕ؟ سوال، لَچھِ بٔدی کیٛازِ ووٚن مےٚ؟ یہِ اوس اخبارس۔ کیٛاہ؟ اخبارس اوس اوترٕ، مےٚ چھُنہٕ دھیان یاد کینٛہہ کۭتیٛاہ لَچھ ٲسۍ تِم لیکھمٕتۍ، کہِ صرف کورونا بٮ۪مارِ سۭتۍ ہسا گُزرے پوٗرٕ عالمس منٛز کۭتۍ تام لچھ لُکہٕ۔ یِم امہِ علاوٕ گُزرے، چھُنہ پننہِ طبعی موت، تِہُنٛد اوس نہٕ شُمار کینٛہہ، صرف یِمنٕے یوت۔ ؤنِو، پرُس ماہِ رمضانس ٲسۍ نا تِم زِندٕ؟ یوٗز کتہِ چھِ؟ قبرن منٛز۔ الحمدللہ۔ أکِس رٮ۪وایتس منٛز چھُ، یۄس یہِ شبِ برات یَوٕ گٔے، کۄس؟ درٛاے نا؟ اتھ منٛز چھُ پروردگار پوٗرٕ ؤریَس متعلق احکامات جٲری فرماوان۔ تتھ منٛز چھُ اکھ جُز یہِ تہِ لیکھِتھ کہِ یُس کۭتیاہن لُکن چھُ دُنیا منٛز نیرُن۔ یَوٕ کٔر اَسہِ شبِ برات، کٔر نا؟ الحمدللہ رب العالمین۔ امیُک معنی گوٚو، یۄس امہِ برونٛٹھ شبِ برات ٲس، تمہِ دۄہ ییٚلہِ لسٹ بنووُکھ گُزرن والٮ۪ن ہُنٛد، تتھ منٛز اوس نہٕ سون ناو۔ نہ، نہ۔ تیٚلہِ ہسا شبِ برات برونٛٹھ برونٛٹھ ٲسۍ درٛٲمٕتۍ۔ اور یُس وۄنۍ یِہُس شبِ برات آیہِ اور تتھ منٛز بنووُکھ نوٚو لسٹ، اسہِ چھنہٕ پتہٕے سون ناو چھا تتھ منٛز کِنہٕ نہ۔ اگر سون ناو تتھ منٛز اوس، بالفرض، یہِ چھُ یقیٖن، ییٚلہِ شبِ برات وۄنۍ نٔو یی نا نَیہِ ؤریہِ، دوستو، تَمہِ دۄہ آسو نہٕ أسۍ ییٚتہِ۔ کیٛازِ؟ شبِ برات یِنہٕ برونٛٹھ برونٛٹھٕے چھُ یِمن دُنیا منٛز نیرُن۔ وۄنۍ چھَنہٕ تہِ پتہ کینٛہہ آیندٕ تانۍ آسوا کِنہٕ نہٕ۔ فی الحال چھُ یوٗسُک ماہِ رمضان چھا کِنہٕ نہٕ۔ آیندٕچ کَس چھِ پتہ؟ واللہ اعلم۔ اور یہِ تہِ چھا پتہ یہِ ماہِ رمضان تہِ کٔمِس کٔمِس آسہِ نصیٖب؟ کیٛازِ؟ واریاہ گُزرے گۄڈٕنِکہِ ماہِ رمضان۔ کر؟ پرُس کر گُزرے گۄڈٕنِکہِ ماہِ رمضان؟ گۄڈٕنِکہِ ماہِ رمضان۔ یہِ چھَنہٕ پتہ کینٛہہ۔ لہذا دم چھُ غنیمت، موقعہٕ چھُ غنیمت۔ تہِ چھَنہٕ پتہ کینٛہہ زندگی منٛز یِیہ بیٚیہِ اَسہِ ماہِ رمضان کِنہٕ نہٕ۔ ماہِ رمضان یی، أسۍ آسوا کِنہٕ نہ آسو۔ گوٚو، یہِ اوس اکھ پہلو۔ دوٚیِم پہلو، کٲشرٮ۪ن چھِ اَسہِ واریاہ کوتٲہی گژھان۔ سُہ کیٛاہ گوٚو؟ أسۍ چھِ مِنت تھاوان پروردگارس۔ کیٛاہ؟ دپان تٔمِس أکِس پیٖر صٲبس اوس خٲدِم، تٔمِس ٲس ذِمہٕ وٲری، دوٚپنس، ہتاو میانہِ خٲدِما، ییٚلہِ بہٕ شۄنٛگان آسہٕ، کیٛاہ؟ تہٕ ژٕ آس میون یہِ دستارِ شریٖف تھاوان پتہٕ کِلِس۔ کیٛاہ آس تھاوان؟ مگر پیٖر اوس وظیٖفہٕ تہِ پران زیٖٹھۍ، تِم ٲسۍ سٲنۍ پٲٹھۍ۔ بس کھۄفتن پجوکھ تہٕ ہیژٲکھ لینف پٮ۪ٹھٕ۔ تِم ٲسۍ خۄداے سٕنٛدۍ بندٕ، تِم ٲسۍ نٮ۪صٕف رٲژ تانۍ آسان اوراد وظایف پران۔ تِم ٲسۍ کمالات، تِم ٲسۍ کماوان خبر کوتاہ۔ یُس یہِ خٲدِم اوس، یہِ اوس پرٛٲرۍ پرٛٲرۍ تنٛگ یِوان۔ کیٛازِ أمِس ٲس ذِمہٕ وٲری، ییٚلہِ پیٖر صٲب شۄنٛگہِ، شۄنٛگنٕچ تیٲری کرِ، تہٕ یہِ اوس پتہٕ تھاوان یہِ کتھ؟ کِلِس۔ بیٚیہِ تہِ ما آسٮ۪س کینٛہہ کٲمہ۔ وۄنۍ ییٚلہِ اَکہِ دۄہ أمِس یورٕ آو مُریٖدَس، یہِ آو پیٖر صٲبَس، دوٚپنَس، "پیٖر صٲب، مےٚ ٲس درخواست۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "حضرت، مےٚ چھِ ذِمہٕ وٲری چون عمامہ شریٖف تہٕ دستارِ شریٖف تھاوُن کَتھ؟ کِلِس۔ بہٕ چھُسے درخواست کران، ژٕ ییٚمہِ ساتہٕ شۄنٛگکھ تَمہِ ساتہٕ، مگر بہٕ حض تھاوٕ ہا برونٛٹھٕے یہِ دستارِ شریٖف کَتھ؟ کِلِس پٮ۪ٹھ، تاکہِ مےٚ مۄکلے فِکِر، مےٚ مۄکلے۔" تی چھِ أسۍ کران پروردگارس ماہِ رمضانس منٛز کھۄفتن نٮ۪مازِ۔ کتھ؟ پروردگارا، کھۄفتن نٮ۪ماز ییٚمہِ ساتہٕ شروٗع گژھِ تہٕ تمہِ ساتہٕ، مگر بہٕ حض تھاوے برونٛٹھٕے پٔرِتھ، بہٕ تھاوے برونٛٹھٕے، بہٕ تھاوے کٲم مۄکلٲیِتھ۔ سُہ کیٛاہ گوٚو؟ دوستو، وُنہِ چھُ آسان کھۄفتن شروٗع گژھنَے۔ کیٛاہ؟ اَسہِ چھِ آسان فرض نٮ۪ماز پٔرمٕژ، نعوذ باللہ من ذالک۔ امیُک معنی گوٚو، أکِس نفرس گٔے نہٕ قضا نٮ۪ماز کینٛہہ، محلہٕ کِس محلس گٔے قضا نٮ۪ماز، بیٚیہِ گٔیکھ اجتمٲعی قضا۔ وجہ کیٛاہ چھُ؟ کھۄفتن نٮ۪ماز شروٗع گژھنہٕ برونٛٹھٕے نِمو کیٛاہ پٔرِتھ؟ کھۄفتن نیوٗکھ پٔرِتھ۔ تَمہِ پتہٕ پٔرِو وۄنۍ ترٲوی۔ کیٛاہ؟ دوستو، ییٚلہِ فرضٕے پھُٹ تہٕ ترٲوی کیٛاہ کر؟ ترٲوی چھےٚ ٹھیٖک، سۄ آیکھ کیٛاہ؟ تِمے 10 منٹ چھِنہٕ أسۍ کھٮ۪وان اتھ۔ اہن حض، بیٚیہِ کوتاہ؟ 10 منٹو، 5 منٹو موٗجوٗب چھُ انسان عظیٖم فریضہٕ ترٲیِتھ ژھٕنان۔ ییٚلہِ اجتمٲعی اعتبار اکھ فرض ترٛوو محلہٕ والیو ساروٕے، دوستو، اللہ تعالیٰ دِیِن نجات۔ گُدرٕ کیٛاہ؟ وۄنۍ چھِ سانہِ ماجہِ بیٚنہِ، حالانکہ ترٲوی چھِ پرٕنۍ تِمن تہِ، ترٲوی منٛز ما آسن تِم کوتٲہی کران، مگر فرض نٮ۪ماز چھِنہٕ کوتٲہی کران۔ بانگ نی پٔرِتھ مٔشیٖدِ منٛز وقتہٕ برونٛٹھٕے، تِمن بِچارٮ۪ن کتہِ چھِ پتہ وقت کیٛاہ گوٚو؟ اہن حض، ییٚلہِ نہٕ اسہِ خیال، تِمن کتہِ آسہِ؟ تِم چھِ گرِ کران اللہ اکبر، کیٛاہ کران؟ نیکھ نٮ۪مازِ ہن پٔرِتھ۔ وُنہِ چھُ آسان شامٕے، کیٛازِ شام چھُ برابر روزان توٚتام، ییٖتِس کالس کھۄفتن شروٗع گژھِ۔ نمبر 1 کرو أسۍ نیت کہِ یہِ اتھ عظیٖم رٮ۪تس منٛز، یتھ نوٗرٲنی رٮ۪تس منٛز کرو نہٕ پنٕنۍ نٮ۪ماز خراب کینٛہہ۔ حرمہِ شریٖفس منٛز چھِ مدینہ طیبہس منٛز تہِ، مکہ شریفس منٛز تہِ، میٖنِتھ تہٕ توٗلِتھ ترکڑِ سۭتۍ۔ یہِ چھُ مےٚ پوٗرٕ پتہ، 100%، یہِ 99 نہٕ کینٛہہ۔ 2 گھنٹہٕ تھاوان تِم فرق شامس تہٕ خۄفتنس۔ کٔژ؟ ماہِ مبارکس منٛز خصوٗصی۔ کمہِ موٗجوٗب؟ تاکہِ افطار تہِ کرن اطمینان سان، وضوٗ کرن، لچھن منٛز چھِ لُکھ، 2 گھنٹہٕ۔ پتہٕ ییٚلہِ ماہِ مبارک مۄکلان چھُ، پتہٕ چھِ تِم وٕچھان کوتاہ، 1.5 گھنٹہٕ آسہِ تہٕ 1.5 گھنٹہٕ تھاون، 1 گھنٹہٕ 45 منٹ آسہِ تی، 1 گھنٹہٕ 20 منٹ آسن تہٕ تی تھاون۔ بیٚیہِ چھُکھ شامس تہٕ خۄفتنس رٮ۪تہٕ کالس منٛز روزان زیادٕ فرق، ونٛدس منٛز روزان، یعنی ونٛدس منٛز چھُ چوٗنٛکہِ شام تہِ سُلے گژھان شروٗع، خۄفتن تہِ چھُ یِوان سُلے گژھان شروٗع۔ یعنی تتھ چھُ ٹایم، شفقِ احمر چھُ جل جل لوسان، پتہٕ چھُ شفقِ ابیض یِوان۔ لہذا اکھ کٲم کرو أسۍ یہِ کہِ خۄدا صٲبس تھاوو نہٕ مِنت کینٛہہ، دپوس ہتا مےٚ حظ تھووُے برونٛٹھٕے فریٖضہٕ نکھٕ وٲلِتھ، اکھ پرو خۄفتن أسۍ پننِس۔